اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، آز چھُ سون سبق، یُس زن أسۍ پٔتمہِ لٹہِ پران ٲسۍ، شاہ ہمدان، کلاس سیونتھ۔ تہٕ تُہۍ کٔڑِو پیج نمبر 48، ٹھیٖک؟ اَمیُک یُس زن دوٚیِم پیراگراف چھُ، کٔڑِو تُہۍ، تہٕ أسۍ کَرو اِنشاء اللہ سٹارٹ۔ اوٚتَتھ تام چھُ اَسہِ پوٚرمُت، آز پَرو أسۍ اَمہِ برونٛٹھ کُنَتھ۔ کشمیر اور کشمیریوں پر امیر کبیر میر سید علی ہمدانی شاہ ہمدان رحمۃ اللہ علیہ کے کافی احسانات ہیں۔ سب سے بڑا احسان یہ ہے کہ انہوں نے یہاں کی اکثر آبادی کو اسلام کے دائرے میں شامل کیا۔ کشمیر آنے کے وقت ان کے ساتھ 700 سادات تشریف لائے تھے، جنہوں نے یہاں کے دور دراز علاقوں میں نہ صرف اسلام پھیلایا، بلکہ مختلف علوم و فنون کے بارے میں بھی جانکاری دی۔ شاہ ہمدان رحمۃ اللہ علیہ اور ان کے ساتھیوں نے کشمیر کی تہذیب و تمدن، ثقافت، صنعت و حرفت، دستکاری اور رہن سہن کو بڑی حد تک متاثر کیا۔ شاہ ہمدان رحمۃ اللہ علیہ عربی اور فارسی کے ایک بڑے عالم تھے۔ ان دونوں زبانوں میں ان کی تصانیف کی تعداد 170 بتائی جاتی ہے۔ تاہم، ان کے جو رسالے دستیاب ہیں، ان کی تعداد 80 کے قریب ہے۔ وہ نثر نگاری کے علاوہ شعر و شاعری کے ساتھ بھی دلچسپی رکھتے تھے۔ اوراد فتحیہ، ذخیرہ العلوم، مشرب الذواق، مکتوبات امیریہ، رسالہ دہ قاعدہ، جہل اسرار، رسالہ منہاج العارفین، کشف الحقائق، روضۃ الفردوس اور منازل سالکین وغیرہ ان کی مشہور کتابیں ہیں۔ ٹاٹھیو بچو، چوٗنٛکہِ راتھ پَریو اَسہِ اَتنَس تام، تہٕ آز پٔکۍ أسۍ رَژھِ ہنا برونٛٹھ پَہَن، یُس زَن شاہ ہمدان رحمتہ اللہ علیہ سٕنٛز حالاتِ زِندگی اَسہِ پٔر، تہٕ أمِس بُزرگہٕ سُنٛد سُہ دیُت، یُس زَن کٔشیٖرِ، یعنی اَسہِ لوٗکَن پٮ۪ٹھ، یِم زَن وٕنیُک تام کٔشیٖرِ اَندَر مُسلمان، اِسلام سۭتۍ مُشرف سَپدیمٕتۍ چھِ، تہٕ یِہُنٛد کیٛاہ چھُ یَتھ احسان یَتھ کٔشیٖرِ پٮ۪ٹھ، تِمَن احسانَن ہٕنٛز ذِکِر تہٕ یِہٕنٛز تصنیٖف کیٛاہ چھِ، یِہٕنٛز کِتاب کیٛاہ چھِ، یِمو کُس کُس کِتاب چھِ لیٚچھمٕژ اور یِمَن کِتابَن مُتعلِق پوٚروٕ تۄہہِ یَتھ سبقَس اَندَر۔ تہٕ ییٚمہِ وِزِ یِم یور آے، یِم ٲسیا کُنی زٔنی کِنہٕ یِمَن اوس بیٚیہِ تہِ کانٛہہ سۭتۍ؟ یَتھ اَندَر پوٚروٕ تۄہہِ سُہ چیٖز تہِ کہِ یِمَن سۭتۍ ہسا ٲسۍ کشمیٖر تشریٖف اَنَن وِزِ 700 سادات تشریٖف لائے تھے، یعنی یِمَن سۭتۍ ٲسۍ 700 بیٚیہِ کینٛہہ أمۍ سٕنٛدِ فالووَر، أمۍ سٕنٛدۍ یہِ ہسا یہِ دوستہٕ، یِم زَنہ اِسلامَس سۭتۍ وابستہٕ ٲسۍ، یِم زَنہ بُزرگے ٲسۍ، یِم زَنہ نیک اِنسان ٲسۍ۔ تہٕ أمۍ کوٚر کٔشیٖرِ اَندَر دیٖن پھٔہلاونَس سۭتۍ سۭتۍ ییٚتہِ چٮ۪ن باقیَن کامٮ۪ن منٛز تہِ لوٗکَن ہُنٛد اَتھٕ روٚٹ۔ یعنی أسۍ وَنو، شاہ ہمدان رحمتہ اللہ علیہَن یُس تہذیٖب و تمدُن، ثقافت اوس، صنعت و حرفت، دستکٲری وغیرہ، اَتھ منٛز تہِ کٔرۍ أمۍ لوٗکھ زین یاب، یعنی اَتھ منٛز تہِ کٔر أمۍ لوٗکَن گایڈَنٕس، کٔشیٖرِ ہٕنٛدٮ۪ن روزَن والٮ۪ن، تَمہِ وقتہٕ کٮ۪ن لوٗکَن کٔر أمۍ یِمَن چیٖزَن منٛز تہِ گایڈَنٕس۔ یعنی کہِ اَکہِ طرفہٕ اگر أمۍ اِسلامٕچ دعوت دِژ، أمۍ قرآن حدیث لوٗکَن تام واتنوو، بیٚکہِ طرفہٕ یُس زَن معٲشی زِندگی تِہٕنٛز ٲس، اَتھ منٛز تہِ کوٚرُن تِتھَے پٲٹھۍ تِمَن اَتھٕ روٚٹ، یِتھ کٔنۍ زَن تِمَن وقتٕچ ضروٗرت ٲس۔ تہٕ لہذا توٚر اَسہِ یہِ چیٖز فِکرِ کہِ نثر نگٲری تہِ چھِ یِمو کٔرمٕژ، شٲعری تہِ چھِ یِمو کٔرمٕژ، یعنی یِہٕنٛزٕ مُختٔلِف کِتاب تہِ چھِ چھاپنہٕ آمٕژ۔ تہٕ أسۍ چھِ واریاہ احسان مند اِہِنٛدِ علمٕکۍ، اِہِنٛدِ تَمہِ ذوقٕکۍ، اِہِنٛدِ تَمہِ، یہِ ہسا یہِ، فٲیدٕکۍ، یُس زَن یِم اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن لوٗکَن واتنومُت چھُ۔ تہٕ اَسہِ پَزِ ییٚمِس بُزرگہٕ سٕنٛز یہِ دیُت ہمیشہِ یاد کَرُن تہٕ اَسہِ پَزِ یِمَن چیٖزَن پٮ۪ٹھ، یِمَن کَتھَن پٮ۪ٹھ عمل کٔرِتھ، اِہِنٛدِ خٲطرٕ تہِ دعایہِ مغفرت منٛگُن اور پَنٕنۍ زِندگی تہِ یِتھَے پٲٹھۍ گُزارٕنۍ، یِتھ پٲٹھۍ یَتھ سبقَس اَندَر تِہُنٛد دیُت چھُ۔ تہٕ اَمہِ مٔزیٖد وَنہٕ بہٕ ٹاٹھیو بَچو تۄہہِ یہِ چیٖز کہِ اَتھ سبقَس پَتہٕ کَنۍ چھِ کینٛہہ سوال، تہٕ مےٚ چھُ مُنٲسِب زانان کہِ اَکھ زٕ سوال لیکھو أسۍ، تاکہِ ییٚمہِ سۭتۍ اَسہِ، یہِ ہسا یہِ، فٲیدٕ واتہِ تہٕ پگاہ روزِ اَسہِ کامی پٮ۪ٹھ کامہِ ہن۔ سُہ چھُ یہِ سوال گۄڈٕنیُک، یُس زَن پیج نمبر اَسہِ 51 پٮ۪ٹھ چھُ، یہِ ہسا پیج نمبر 50 پٮ۪ٹھ، 51 پٮ۪ٹھ چھِ اَمِکۍ سوال۔ تہٕ پیج نمبر 50 پٮ۪ٹھ چھُ پٮ۪ٹھ کَنۍ اَکھ سوال، شاہ ہمدان رحمۃ اللہ علیہ کا اصلی نام کیا تھا؟ ٹھیٖک، یِتھَے پٲٹھۍ چھُ بیٛاکھ سوال، شاہ ہمدان رحمۃ اللہ علیہ کہاں پیدا ہوئے؟ تہٕ ترٛیٚیِم سوال۔